نمکیٖن کاجوٗ مٹرِ ہٕنٛز یہِ سپیشل ریسِپی کرو أسۍ أزکِس ویڈیوَس منٛز تۄہہِ سۭتۍ شیئر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس۔ بسم اللہ کٔرِتھ کرٕ بہٕ وۄنۍ اوٹ تیار۔ یتھ ٲٹِس چھُ مےٚ بیکنگ سوڈا تہٕ نوٗن تہِ رلومُت۔ وۄنۍ چھَس بہٕ اتھ ہنہِ ہنہِ گٮ۪و تہِ ایڈ کران۔ وۄنۍ گوٚو، اگر نہٕ تۄہہِ بیکنگ سوڈا آسہِ، کِہیٖنۍ چھُنہٕ پرواے، توتہِ چھِ بنان مٹری سپیشل۔ اتھ مٹری منٛز ہٮ۪کو أسۍ زِرۍ پھوٚل تہٕ اجوایِن تہِ ایڈ کٔرِتھ۔ کاجوٗ مٹری باپتھ کرٕ بہٕ اوٹ تیار تہٕ سۭتی دِمہٕ بہٕ دۄہ دِشِکۍ پٲٹھۍ تُہنٛدٮ۪ن سوالن ہٕنٛدۍ جواب تہِ تہٕ تۄہہِ سۭتۍ کرو ہیلتھ ٹِپس تہِ شیئر۔ واریاہو لیڈیٖزو چھُ سوال کوٚرمُت زِ لیڈیٖز پرابلمن متعلق کٔرۍتو کتھ۔ یِمن ماجن، بیٚنٮ۪ن، کورٮ۪ن ماہوٲری آسہِ واریاہ زیادٕ گژھان، تِمن پزِ موسلا سفید انُن۔ موسلا سفید چھِ اکھ جڑی بوٗٹی یُس تۄہہِ کُنہِ تہِ آیُرویدِک دُکان پٮ۪ٹھ ہیٚکہِ میٖلِتھ۔ تۄہہِ چھِ صرف موسلا سفید انُن 50 گرام تہٕ 50 گرام چھِ اتھ سۭتۍ کھنٛڈ کرُن ایڈ۔ یِم دۄنوَے چیٖز چھِ تۄہہِ پیٖسٕنۍ تہٕ اَمہِ پتہٕ چھِ أکِس بٲتلہِ ہِنٛدِ منٛز تھاوٕنۍ ٹھان دِتھ۔ یُس تۄہہِ ماہوٲری ہُنٛد ڈیٹ آسہِ، تَمہِ ڈیٹہٕ برٛونٛہہ 2 دۄہ چھِ کرُن تۄہہِ یہِ استعمال تہٕ یہِ چھُ صرف 5 دۄہن پتہٕ استعمال کرُن، یعنی کہِ 2 دۄہ ماہوٲری برٛونٛہہ تہٕ ماہوٲری ہٕنٛدۍ 3 دۄہ، أتی گٔے یِم 5۔ وۄنۍ بوٗزتو تُہۍ یہِ دوا کِتھ کٔنۍ چھُ تۄہہِ استعمال کرُن۔ تۄہہِ چھِ روزانہٕ صُبحن 10 گرام تہٕ شامن 10 گرام أکِس آبہٕ کپس منٛز ترٛاوٕنۍ تہٕ سُے آبہٕ کپ چھُ پتہٕ چیوٚن صُبحن اکھ تہٕ شامن اکھ۔ یِتھ کٔنۍ تہِ کٔرۍتو تُہۍ حساب، یِم 100 گرام پوشن تۄہہِ برابر 5 دۄہن۔ آزمٲیتو یہِ نُسخہٕ تہٕ اللہ تعالیٰ بخشنو پننہِ شفا خانہٕ منٛزٕ شفا۔ ماہوٲری ہٕنٛدٮ۪ن مزید تکلیفن متعلق تہِ کرو کتھ۔ امہِ برٛونٛہہ بوٗزتو گۄڈٕ ریسپی متعلق کینٛہہ ٹِپ۔ تۄہہِ وٕچھِو زِ پوٗرٕ پٲٹھۍ رلوو مےٚ اتھ گٮ۪و، یعنی کہِ ٲٹِس گژھِ پتہٕ مۄٹھ گژھٕنۍ۔ سُہ تہِ وٕچھِو تۄہہِ مۄچھِ منٛز کِتھ کٔنۍ ووٹ مےٚ اوٹ تہٕ تتھ کِتھ کٔنۍ گژھِ سُہ مۄٹھ ہِش۔ تمہِ پتہٕ رلوو مےٚ اتھ آب تہٕ آب رلاونہٕ پتہٕ موٚنڈ مےٚ یہِ اصل پٲٹھۍ تہٕ دیُت مےٚ اتھ تھوڑا سا ریسٹ أڑِس گنٹس کھنڈس۔ امہِ پتہٕ چھَس بہٕ وٕنکٮ۪ن اتھ ٲٹِس کُنی ژوٚٹ بناوان۔ یہِ ژوٚٹ چھِ موٚٹٕے موٚٹٕے بناوٕنۍ۔ کاجوٗ مٹری بناوٕنۍ چھِ بالکل آسان۔ وۄنۍ گوٚو، یہِ کاجوٗ مٹری بناونہٕ باپتھ چھُ کُنہِ تہِ بٲتلہِ ہُنٛد ڈھکنہٕ کرُن استعمال۔ وۄنۍ وٕچھتو تُہۍ بسم اللہ کٔرِتھ کِتھ کٔنۍ بناوٕ بہٕ کاجوٗ مٹری۔ ٹھانڈٕ سۭتۍ چھِ مےٚ اوٚڑ اوٚڑ ٹھانڈ اوٹ تُلُن، یعنی کہِ أڑِس أڑِس ٹھانڈس ٲٹِس چھُ مےٚ کٹ ترٛاوُن۔ امہِ سۭتۍ چھِ اتھ کاجوٗ شیپ ونان، ییٚمہِ کِنۍ اتھ ناو چھُ پیوٚمُت کاجوٗ مٹری۔ یہِ نمکیٖن کاجوٗ مٹری بناونس چھُ بڑٕ مزٕ یِوان۔ تُہۍ وٕچھتو کاجوٗ مٹری کِتھ کٔنۍ بناوٕ بہٕ تہٕ پتہٕ کِتھ کٔنۍ کرٕ بہٕ یہِ فرٛاے۔ تہٕ بہٕ کرٕ تۄہہِ سۭتۍ لیڈیٖز پرابلمن متعلق مزید کتھ۔ کینٛہو لیڈیٖزو چھُ سوال کوٚرمُت زِ اَسہِ چھِنہٕ کینٛہو رٮ۪تو پٮ۪ٹھٕ ماہوٲری گژھٲنی۔ یہِ چھِ آسان بڑٕ تکلیف دہ۔ یِمن لیڈیٖزن چھُ باسان سٲرسٕے پانس نار نیران، بیٚیہِ چھُ یِمن توس ہیوٗ آسان تہٕ ذہنی طور تہِ چھِ یِم ڈسٹرب گژھان۔ وۄنۍ یِمن لیڈیٖزن یہِ پرابلم آسہِ، تِمن چھُ 10 گرام اَنُن کالا تِل، 10 گرام چھِ یِمن اَنُن گوکھرو۔ گوکھرو تہِ چھِ اَنٕنۍ تۄہہِ 10 گرام تہٕ کالا تِل تہِ گژھن 10 گرام آسٕنۍ۔ یِم دۄنوَے چیٖز چھِ پیٖسٕنۍ، پتہٕ چھِ اَتھ آبس منٛز اَکٕے گرٛکھ کھالٕنۍ، تقریباً 1 پاو آبس منٛز۔ تَمہِ پتہٕ چھِ یہِ آبہٕ ہن تھاوٕنۍ صاف شفاف بٲتلہِ منٛز۔ اَمہِ پتہٕ چھِ اَمِکۍ 2 چمچہٕ صُبحن تہٕ 2 چمچہٕ شامن روزانہٕ چیٚنۍ۔ یہِ نُسخہٕ تہِ چھُ تۄہہِ 5 دۄہن استعمال کرُن۔ کٔرۍتو یہِ نُسخہٕ استعمال تہٕ اللہ تعالیٰ بخشنو شفا۔ وۄنۍ چھِ کینٛہن لیڈیٖزن ماہوٲری دوران سخت پین آسان، یا چھِ کینٛہن کمٕے کمٕے ماہوٲری گژھان۔ تۄہہِ چھِ اَنُن یہِ پرابلم دوٗر کرنہٕ خٲطرٕ ریوانٛد چیٖنی۔ یہِ ہیٚکہِ تۄہہِ کُنہِ تہِ آیُرویدِک دُکان پٮ۪ٹھٕ میٖلِتھ۔ تۄہہِ تہِ چھِ اَتھ ریوانٛد چیٖنیَس سۭتۍ 50 گرام کھنٛڈ ترٛاوُن تہٕ پتہٕ چھُ یہِ پیٖسِتھ تھاوُن۔ تۄہہِ تہِ چھِ یہِ ماہوٲری برٛونٛہہ 2 دۄہ کرُن شروٗع استعمال کرُن۔ صُبحن 10 گرام تہٕ شامن 10 گرام چھِ گرم آبس سۭتۍ کھیٚنۍ۔ بیٛاکھ اکھ نُسخہٕ وَنہٕ بہٕ تِمن لیڈیٖزن باپتھ یِمن ڈیلیوری چھِ آسان گٔمٕژ تہٕ دۄد چھُکھ آسان کمٕے پہن نیران۔ یِمن لیڈیٖزن پزِ شامن شۄنٛگنہٕ برٛونٛہہ أکِس کپس دۄدس منٛز 1 چمچہٕ ماچھ تہٕ لۄکُٹ 1 چمچہٕ زیٖرا پوڈر مِکس کٔرِتھ شامن شۄنٛگنہٕ برٛونٛہہ روزانہٕ چیوٚن۔ دۄد گژھِ ہنا سۄکوُشُن آسُن۔ یتھ ویڈیوس منٛز یُس مےٚ گۄڈٕنیُک نُسخہٕ ووٚن، تتھ نُسخس تہِ چھُ گرم آبٕے استعمال کرُن۔ آزمٲیتو یہِ نُسخہٕ تہٕ باقی چھُ اللہ تعالیٰ ہس اَتھِ شفا۔ سُہ بخشِن تمام بیمارن شفا ییٚمہِ ماہِ مبارکٕکۍ برکت۔ یپٲرۍ کِنۍ چھِو تُہۍ وٕچھان زِ کاجوٗ مٹری کِتھ کٔنۍ چھَس بہٕ بناوان، تہٕ تایہِ منٛز چھُ مےٚ تیٖل تہٕ گٮ۪و مِکٕس ترٛوومُت۔ یہِ مَٹرِ ہٮ۪کو أسۍ خٲلی تیٖلسٕے یا خٲلی گٮ۪وسٕے پٮ۪ٹھ یوت تہِ بَنٲوِتھ۔ کینٛہَن مَٹرٮ۪ن دِژ مےٚ گول شیپ تہِ۔ کاجوٗ شیپہِ علاوٕ ہٮ۪کو أسۍ اَتھ مَٹرِ کانٛہہ تہِ من پسنٛد شیپ دِتھ۔ یَتھ ویٖڈیوَس منٛز بَناوو أسۍ برٛونٛہہ کُن بَبرِ ترٛیش تہِ۔ وۄنۍ گوٚو، ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن ویورَن یہِ کَتھ گوشہِ گُزار زِ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو تہِ ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شیئر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍتَن سٲنۍ یوٗٹیوٗب چینل سبسکرایب، تہٕ یِمو نہٕ وٕنیُک تام سون فیس بُک پیج آسہِ فالو کوٚرمُت، تِم کٔرۍتَن سون فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشن آسہِ تۄہہِ تامَتھ بر وقت واتان تہٕ تُہۍ ٲسِو یِمَن اِنفارمیٹِو ویٖڈیووَن ہُنٛد ہٮ۪کان فٲیدٕ تُلِتھ۔ خاص کر چھَس بہٕ تِمَن ویورَن گُزٲرِش کران زِ یِم مےٚ نُسخو باپتھ چھِ کومٮ۪نٛٹ کران میسنجرَس پٮ۪ٹھ یا کومٮ۪نٛٹ باکسَس منٛز، تِم ٲسۍتَن ویٖڈیو دِلچسپی سان وٕچھان، سِکِپ کرنہٕ ورٲے، تاکہِ میٛٲنۍ محنت کھسہِ رَتھِ۔ بہٕ چھَس سارنٕے ویورَن ہٕنٛز کومٮ۪نٛٹ پَران تہٕ بہٕ چھَس تُہٕنٛدۍ سوال تھاوان شیڈوٗلَس منٛز۔ أکسٕے ویٖڈیوَس منٛز چھُنہٕ مُمکِن آسان زِ سارنٕے سوالَن ہُنٛد ہٮ۪کو جواب دِتھ، اس لیے دِمہٕ بہٕ ہَنہِ ہَنہِ ویٖڈیووَن منٛز سارنٕے ہٕنٛدٮ۪ن سوالَن ہُنٛد جواب۔ تُہۍ روٗزِو مُسلسل ویٖڈیو وٕچھان۔ کینٛہہ ویور چھِ ویٖڈیو مِس کران تہٕ پَتہٕ چھِ دوٚیمِس ویٖڈیوَس منٛز تِم بیٚیہِ پَنُن سوال رِپیٖٹ کران، ییٚمہِ سۭتۍ بہٕ اِرِٹیٹ چھَس گژھان۔ مزیٖد چھَس بہٕ تہہِ دِلہٕ تۄہہِ سارنٕے ویورَن ہُنٛد شُکریہ ادا کران زِ تۄہہِ چھو میٛانہِ ویٖڈیو ٹارِ کھسان، تہٕ خاص کر چھَس بہٕ تِہُنٛد شُکریہ ادا کران یِم میٛانہِ ویٖڈیو شیئر چھِ کران باقیَن سۭتۍ۔ یَپٲرۍ کِنۍ ہیوٚتُن اِفتِیار واتُن تہٕ بسم اللہ کٔرِتھ ترٛوو مےٚ بَبرِ بیول یَتھ باولہِ منٛز تہٕ پٮ۪ٹھ ترٛوومَس گرما گرم آب۔ یِتھ کٔنۍ بَبرِ ترٛیش بَناونہٕ سۭتۍ چھِ بَبرِ بیول دٔستی پھۄلان گرم آبہٕ سۭتۍ۔ وٕچھتو تُہۍ بَبرِ بیول کیٛاہ پھوٚل دٔستی۔ وۄنۍ ترٛاوٕ بہٕ اَتھ یِم ڈرٛاے فرٛوٗٹ، پَنٕنۍ من پسنٛد ڈرٛاے فرٛوٗٹ ترٛاووس۔ تہٕ اگر نہٕ ڈرٛاے فرٛوٗٹ پسنٛد آسَن بَبرِ ترٛیشہِ سۭتۍ تہِ، أسۍ ہٮ۪کو سِکِپ تہِ کٔرِتھ۔ اَمہِ مٔزیٖد ترٛوو مےٚ اَتھ پیٖسِتھ کھنٛڈ تہٕ وۄنۍ ترٛاوٕ بہٕ اَتھ بسم اللہ کٔرِتھ یہِ دۄدٕ گِلاس اَکھ تہِ۔ سُمیرا نذیٖر صاحبَن چھِ بٲگِر خانہِ ٹرٛاے کَرِمَژٕ۔ کومٮ۪نٛٹ باکسَس منٛز چھُنہٕ فوٹو کوٚرمُت شیئر۔ باقی تہِ یِم میٛانہِ ریسپی چھِ ٹرٛاے کَران، تِم ہٮ۪کَن کومٮ۪نٛٹ باکسَس منٛز تَمیُک فوٹو شیئر کٔرِتھ، چاہے تِمَن اَصٕل بَنہِ یا نہ بَنہِ۔ کینٛہہ لۄکچہِ لۄکچہِ بٔچی چھِ ٹرٛاے کَران، تِمَن کیٛاہ خٲمی آسہِ روٗزمٕژ ریسپی ٹرٛاے کَرنَس منٛز، تہٕ تِمَن سۭتۍ ہٮ۪کہٕ پَتہٕ بہٕ ٹِپٕس تہِ شیئر کٔرِتھ مٔزیٖد۔ وٕنۍ وٕنۍ گٔے مےٚ نظرِ زِ زینب جانَن تہٕ بِلال احمدَن چھِ میٛانہِ ویٖڈیو شیئر کَرِمَژٕ۔ یِہُنٛد چھَس بہٕ تہہِ دِلہٕ شُکریہ ادا کَران۔ اللہ تعالیٰ کٔرِن تۄہہِ تہٕ اَسہِ دۄن دُنیاہَن ہٕنٛز یٲری تہٕ زٕ دُنیا کٔرِن آباد ییٚمہِ ماہِ رمضان کہِ پاسہٕ۔ سون پرٛٮ۪تھ کانٛہہ نیک دُعا کٔرِن قبوٗل۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔